بسم اللہ الرحمن الرحیم۔ آز چھُ 27 اگست۔ سون کلاس چھُ آز 8th، subject Kashmiri. Topic چھُ اَسہِ آز پَنٕنۍ اَکھ نظم اَکھ، ییٚمیُک عنوان چھُ ڈاکہٕ وول۔ ڈاکہٕ وول ٲسِو تُہۍ وٕچھان پننہِ کِتاب، کٲشِر کِتاب کھوٗلِو تُہۍ ٲٹھمہِ ہٕنٛدۍ، پیج نمبر 107 چھِ۔ أتی چھِ ییٚکیٛاہ ڈاکہٕ وول۔ ڈاکہٕ وول ٲسِو تُہۍ یِتھ پٲٹھۍ تہِ زانان، یَس أسۍ وَنان چھِ پوسٹ مین۔ یِم چھِ چِٹھۍ واتناوان ہورٕ یورٕ، خبر اَتر۔ آز چھُ اَمیُک کَمٕے پَہنَس تھوڑا رِواج، چوٗنٛکہِ وۄنۍ آیہِ دۄہ کھۄتہٕ دۄہ نٔے نٔے چیٖز۔ آز چھُ موبایل اَسہِ اَتھَس منٛز۔ آز چھِ أسۍ دُنیاہکِس کوٗنَس منٛز کٲنٛسہِ تہِ اِنسانَس سۭتۍ ہٮ۪کان کَتھ کٔرِتھ، کانٛہہ پَنُن میل اورٕ یورٕ ہٮ۪کان کٔرِتھ۔ تہٕ لیکِن ییٚمہِ ساتَن اَسہِ یِم سٲری نیٹ ؤرٕک بنٛد گژھان چھِ، تَمہِ ساتہٕ چھِ أسۍ بیٚیہِ تٔتھۍ پرٛٲنِس رِواجَس پٮ۪ٹھ واتان۔ برٛونٛہہ ٲسۍ یِمَے ڈاکہٕ وٲلۍ ہورٕ یورٕ پھیران، ییٚمہِ ساتَن اَسہِ یِم چیٖز ٲسۍ موٗجوٗد کینٛہہ۔ یِہوٚے پَرون أسۍ، اَتھ منٛز چھِ یِمو بَڑٕ بہتریٖن لیوٗکھمُت یِم لالہٕ لکھمنن۔ اَتھ منٛز چھِ پٮ۪ٹھ کَنی گۄڈٕ یِم ژور لفظ دِتھ، بٔچہِ گان چھِ لیکھِتھ، کَنہِ چھِ لیکھِتھ، چیٖنہِ پیالہٕ چھِ لیکھِتھ، سٔہلاب چھِ لیکھِتھ۔ وٕچھتو تُہۍ، گۄڈٕنِکۍ زٕ مِصرٕ پَرو أسۍ پٮ۪ٹھِم۔ یوٗرۍ وَل جوٗ، اوے جوٗ سٔہلاب، ژور ہَن چھَم ژوٚشوَے پنجاب۔ یہِ چھِ یوٗرۍ وَل وَنان أمِس ڈاکہٕ وٲلِس، یوٗرۍ یہِ سا ہے، مےٚ چھِ بَڑٕ مُصیٖبت آمُت۔ کیٛاہ مُصیٖبت؟ مےٚ چھِ ژور شُرۍ، ژور ہَن چھَم۔ گوٚو مےٚ چھِ ژور شُرۍ، ژوٚشوَے پنجاب۔ ژوٚشوَے چھِ کوٚت گٔمٕتۍ؟ پنجاب۔ یعنی کامہِ گٔمٕتۍ کَتھ تام اَنٛدَس۔ پَتہٕ وٕچھتو پَتہٕ کیٛاہ چھِ أمۍ بیٚکِس دۄن مِصرَن منٛز لیوٗکھمُت۔ رَمہٕ اوشُر اَم سُبحانَے، یعنی أمۍ چھِ ژورَن شُرٮ۪ن ہٕنٛدۍ ناو وَنان یہِ۔ رَمہٕ اوشُر اَم سُبحان۔ روز دما بوز افسانے۔ ییٚمِس وَنان ڈاکہٕ وٲلِس، ژٕ دِتہٕ دم ہنا، بہٕ وَنَے پَنُن دود۔ نِکۍ نِکۍ شُرۍ واریاہ موٗدِم۔ مےٚ ہسا ٲسۍ واریاہ شُرۍ لۄکٹے موٗدۍ تِم۔ 11 ٲسِم تہٕ ٲٹھے روٗدِم۔ کۭتیٛاہ ٲسۍمٕتۍ چھِ؟ 11، وٕچھِم ٲٹھ۔ توتہِ لۄکچے پیوم تاونے، روز دما بوز افسانے۔ ہُمِس وَنان بہٕ پَنُن دود۔ خۄش خبرا ہٮ۪تھ آس آکھے، ڈاکہٕ والے توتہِ کر، تتہِ کر درٛاکھے۔ ڈاکہٕ وٲلِس وَنان، کیٛاہ خۄش خبر چھے مےٚ آمٕژ، ژٕ کر درٛاکھ تتہِ؟ ڈاکہٕ وٲلۍ بوٗز کتھ تارے، ڈاکہٕ وٲلۍ بوز کتھٕ زٕ ترٛےٚ۔ رم اوشُر اَمہٕ چھا وارے۔ بیٚیہِ فرضہِ ہُنٛد موم سُبحانے، روز دما بوز افسانے۔ ڈاکہٕ وٲلِس ؤتھۍ نایہِ مالے، حظہٕ کٲنۍ وٲلۍ چیٖنہِ پیالے۔ ڈالہٕ نَے چھُس دِس کَنہِ سانے، روز دما بوز افسانے۔ یعنی یہِ چھُ ڈاکہٕ وٲلِس چِٹھۍ ہٮ۪تھ آمُت یِہُنٛد گَرٕ واریاہ کٲلۍ۔ وۄنۍ چھِس یِم وَنان کہِ ژٕ دِتہٕ دم، اَسہِ وَن تہٕ تورٕچ کَتھا باتھا، اَسہِ اوس یِتھ پٲٹھۍ مُصیٖبت، لۄکٹے چھِ شُرۍ موٗمٕتۍ، پَتہٕ چھِ یِم کٔژ تام زٕ ترٛےٚ، یِم چھِ پنٛنہِ کامہِ دوٗر گٔمٕتۍ۔ یہِ چھِ اَکھ افسانہٕ اَکھ۔ یِتھ پٲٹھۍ تُہۍ واریاہ پٔرِو پَتھ کُن، تِتھَے پٲٹھۍ چھِ تِمے آیہِ یہِ تہِ۔ غرض چھِ یَتھ منٛز یہِ کہِ اَکھ لَگہِ دِل شُرٮ۪ن، بیٚیہِ پَرنَس کُن پھیرٮ۪کھ مٲل، بیٚیہِ تَگٮ۪کھ یہِ کٲشُر پَرُن۔ أسۍ کٲشِر ٲسِتھ تہِ چھِنہٕ تَگان اَسہِ وٕنہِ تہِ یہِ پَرُن کینٛہہ۔ اَتھ منٛز چھِ سٲنۍ تیٖژ کمزوٗری کینٛہہ، چوٗنٛکہِ یہِ کِتابَے ٲسٕکھ ڈِلیٖٹ کٔرمٕژ سانیو سکوٗلو منٛز۔ برٛونٛہہ ٲسۍ پَران فارسی تہِ، یہِ تہِ، باقٕے تِم دیٖنیات چہِ کِتاب تہِ آسہٕ۔ وۄنۍ کَتہِ چھِ، وۄنۍ بدلیٛاے نوٚو نوٚو ٹرٛٮ۪نٛڈ۔ تہٕ بیٚیہِ دِمو أسۍ اَکھ تعلیٖم، تُہۍ تھٲیِو اوکُن نظر۔ یوٗرۍ وَل جوٗ، اوے جوٗ سٔہلاب، ژور ہن چھم ژوشوے پنجاب۔ رم اوشُر ام سبحانے، روز دما بوز افسانے۔ نِکۍ نِکۍ شُرۍ واریاہ موٗدِم، 11 ٲسِم تہٕ ٲٹھے روٗدِم۔ توتہِ لۄکچے پیوم تاونے، روز دما بوز افسانے۔ خۄش خبرا ہٮ۪تھ آس آکھے، ڈاکہٕ والہِ تتہِ کر درٛاکھے۔ ڈاکہٕ وٲلۍ بوز کتھ تارے، رم اوشُر ام چھا وارے۔ بیٚیہِ فرضہِ ہُنٛد موم سبحانے، روز دما بوز افسانے۔ ڈاکہٕ وٲلِس ؤتھۍ نایہِ مالے، پھزِ کٲنی والہِ چیٖنۍ پیالے۔ ڈالہِ نَے چھُس دِس کَنہِ سانے، روز دما بوز افسانے۔ یہِ چھُ لیوٗکھمُت لال لکھمنن۔ پتہٕ چھِ اتھ زان بۄنہٕ کنہِ، یہِ پرو أسۍ صُبحس، کیٛاہ چھُ أمِس مُتعلق بیٚیہِ تہِ۔